أمِس کُس عذاب؟ دوٚپنس، اے کائنات کہِ پیغمبر صلی اللہ علیہ، أمِس حض ٲس ذمہٕ دٲری، مگر یہِ اوس نہٕ نکھٕ والان، یہِ اوس رٹان مزید ذمہٕ دٲری۔ یعنی یہِ اوس گریُک خاندار، مثال گرٕ کِس خاندارس چھا ذمہٕ دٲری؟ ألا كلكم راع وكلكم مسؤول عن رعيته۔ اگر تۄہہِ یِم ٹیٚچھِ لگن یِم کتھٕ، مگر یِم چھِ برحق کتھٕ، یِمن دیٖزیو نظر، یِمن کتھن گرِ سوٗنٛچزیو واللہ۔ أمِس ٲس گرِ ذمہٕ دٲری، یہِ اوس گریُک خاندار، أمِس ٲس کوٗر پکان عریان، أمِس اوس نہٕ مگر أتھۍ یِوان دیوٗسس۔ أمِس دیوٗسس اوس نہٕ یہِ چیٖز فِکرِ تران، مےٚ چھُ کوٗر نیران عریان، أمِس حض چھُ گۄڈو ہیوٚر یزار، یہِ چھِ بے پردٕ، أمِس اوس نہٕ یہِ چیٖز فِکرِ تران۔ أمِس اوس نیٚچوٗ آسان خنزیٖر کٹٲے کٔرِتھ، مگر أمِس اوس نہٕ فِکرِ تران۔ أمِس اوس نیٚچوٗ آسان پب جی گِنٛدان أمِس برونٛٹھ کنہِ، مگر أمِس اوس نہٕ دیوٗسس سمجھ یِوان۔ تۄہہِ چھا فِکرِ تران؟ مگر یِہوٚے اوس دپان، وۄنۍ بنہٕ مٔشیٖد تہِ بٔے زیُٹھ۔ مٔشیٖد تہِ گوٚوُس، یۄس گرس وٲرٲنی کران، سۄ کرِ مٔشیٖد تہِ، نعوذ باللہ، اللہ بچٲیِن۔ اور یۄس گٔے تہِ، ییٚتہِ تُہۍ چھِو وٕچھان، یتھ کیٛاہ دٔلیٖل؟ مٔشیٖد پٔتِم زیُٹھ کیٛازِ نہٕ نٮ۪ماز؟ دپان، آز 3 لچھن چھُ گپلہٕ، سُہ چھُنہٕ ہاونٕے حساب۔ وۄنۍ چھُنہٕ سُہ مٔشیٖد توے یِوان۔ نہ، ہُمِس کیٛاہ دٔلیٖل؟ سُہ کیٛاہ دپان، نہ حض، سُہ چھُنہٕ زِٹھنہِ منٛز بسنٕے، سُہ چھُنہٕ وۄنۍ یَلَے ترٛاوان۔ تٔمِس چھُ مزٕ لوٚگمُت یُتھ مسجد زِٹھنہِ، سُہ چھُ وۄنۍ یَلہٕ ترٛاونہٕ خٲطرٕ تیار۔ یہِ چھُ معاملہٕ۔ یِہوٚے اوس دپان مٔشیٖد تہِ، یِہوٚے دپان محلس تہِ بن بٔے، پتہٕ دپان جماعتس تہِ بن بٔے، علاقس تہِ گوٚژھُس بٔے۔ أمِس ٲس نہٕ ہۄ ذمہٕ دٲری سنبھلان، أمِس چھُ یِہوٚے عذاب۔ نتہٕ اوس معراجُک واضح پیغام، نماز۔ نماز ٲس نا واضح؟ کیٛاہ چیٖز کٔرِکھ عطا؟ کٔژ چیٖز چھِ معراجس اندر یِوان؟ بہٕ ضمنن یہِ کتھ۔ معراجس اندر کیٛاہ کوٚرُکھ عطا نبی رحمت صلی اللہ علیہ؟ تۄہہِ آسہِ بوٗزمُت آز تامَتھ 90,000 علم، یتھ نہٕ کُنے چھِ سند تہٕ کُنے چھِ دلیٖل۔ کانٛہہ مولوی صٲب ہیٚکہِ نہٕ دلیٖل دِتھ۔ 90,000 علم، پتہٕ دوٚپُس، 30,000 رٔٹۍ زِ پانس، 30 دِزِ خاصن تہٕ عامن، 30 دِزِ نہٕ کٲنٛسے۔ تِم تھٲیزِ ژوٗرے، نعوذ باللہ۔ پتہٕ کُس ونان یہِ؟ یہِ چھا عٲلِم کانٛہہ ونان؟ یہِ چھُ ونان ربابس پٮ۪ٹھ نفر، دپان، نہ حض، 30,000 چھُ سیٖنہٕ بہ سیٖنہٕ۔ تِم ؤنِکھ مے یوتن۔ ابا بکر صدیقس ووٚنُکھ نہٕ، نعوذ باللہ۔ مگر أمِس شیطانس ووٚن، کٔمۍ تام شیطانن کتہِ؟ ربابس پٮ۪ٹھ، نعوذ باللہ۔ تُہۍ ییٚلہِ مسلم کتاب الایمان مُژرٲیِو، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، دپان، مےٚ پرُژھ محمد عربی صلی اللہ علیہ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ کوٚر ربِ کائناتن معراجس اندر عطا؟ تۄہہِ کیٛاہ ڈٲلۍ دِژوٕ ربِ کائنات؟ تۄہہِ کیٛاہ گفٹ تہٕ تحفہٕ دیُت ربِ کائناتن؟ کائناتُک امام صلی اللہ علیہ وسلمن کوٚرنکھ بیان، أوتيت ثلاث، مےٚ آیہِ ترٛےٚ چیٖز عطا۔ مےٚ کٔرۍ ترٛےٚ چیٖز ربِ کائناتن عطا۔ کیٛاہ حض؟ أوتيت الصلاة الخمس، مےٚ کٔرۍ پانٛژھ نماز عطا ربِ کائناتن۔ اکھ چیٖز۔ دوٚیِم، مےٚ کٔرۍ سورہ بقرٕکۍ ٲخری آیات ربِ کائناتن عطا۔ ترٛیٚیِم کوٚر بیان، یُس تہِ چون اُمتی میانہِ دربار یی، شرک آسٮ۪س نہٕ سۭتۍ۔ یُس تہِ چون اُمتی میانہِ دربار یی، شرک آسٮ۪س نہٕ سۭتۍ، مغفرت کرٮ۪س پروردگار۔ يا ابن آدم لو أتيتني بقراب الأرض خطايا، اگر آسمانس زمینس برابر گۄناہ آسہِ نَے، پتہٕ یِکھ میانہِ دربار، شرک آسہِ نہٕ سۭتۍ، مغفرت کری پروردگار۔